أسۍ چھِ کران محنت یَتھ ڈوٗرِس، چھِنہ کران؟ یہِ چھِ کران أسۍ نفع خٲطرٕ کِنہٕ نۄقصان خٲطرٕ؟ اَتھ چھِ دَپان أسۍ، اگر محنت کرو، یَتھ گوٚژھ نفع یُن۔ یَتھ چھُنہٕ اَسہِ، مان ژٕ، مٔزوٗرۍ تہِ چھَنہٕ یَتھ برابٔدی کینٛہہ۔ اگر اورٕ بیول یی ہے ؤہِل، یَتھ نیرہَن گازرِ 10 کویِنٹل۔ اگر 20 رۄپیہِ تہٕ رۄپیَس 20,000، 30,000، 40,000 یِہَن۔ یَتھ چھِ أکیٛاہ، نہ چھُ مال تہٕ نہ چھُ یَتھ کینٛہہ، وۄنۍ چھِ أکیٛاہ یِم اَتھٕ ژَٹٕنۍ تہٕ کَرُن چھُ یَتھ زٔمیٖن مۄکلاونٕچ کوٗشِش۔ بیٚیہِ چھِنہٕ یَتھ، مان ژٕ، کانٛہہ حِسابٕے۔ زٔمیٖندٲری، اَتہِ سانہِ زٔمیٖندٲری چھُنہٕ کانٛہہ حِسابٕے۔ یہِ چھِ، مان ژٕ، یِہوٚے کھیوٚن بَتہٕ میوٚنٛڈا تہٕ یِہوٚے چھُ پَکان اَتھ، باقٕے چھُنہٕ پَکان کینٛہہ۔ کَران چھِنہٕ أکیٛاہ مٔزوٗرۍ، وۄنۍ ما چھِ پَتہٕ روزان ییٚتھۍ سۭتۍ؟ پَتہٕ چھِ مٔزوٗرۍ تہِ کَران، پَکناوان بَچہِ، پَکناوان عیال۔ بیٚیہِ کیٛاہ کَرو؟ سٲنۍ کٲم ما کیٛاہ چھِ؟ بیٚیہِ مُلٲزِم ما چھِ؟ یہِ چھِ مُلٲزِمَس، اگر مُلٲزِم کانٛہہ آسہِ ہے، دَپہو نا، یہِ چھُ مُلٲزِم تہٕ أسۍ چھِ وٕنکیٚن مٔزوٗر۔ أکیٛاہ، ہُہ کیٛاہ، یہِ تہِ چھُ بِچور، یِم تہِ چھِ کیٛاہ مٔزوٗرے۔ چھَنہٕ یَتھ، مان ژٕ، یَتھ سبزی کارَس چھَنہٕ، مان ژٕ، برابٔدیا کِہیٖنۍ۔ کیٛازِ ریٹ تہِ ما چھِ اَتھ یِوان؟ یَتھ چھےٚ ریٹھٕے کٕہٕنۍ۔ اگر ریٹ یی ہَس، دَپہو ریٹ چھَس۔